مازنز قابلی قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ڈاٹے عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ. جزاکم اللہ احسن الجزا. بے حد حمد و ثنا، بے حد تمہیدات، بے حد تحلیلات شبن تمس رب العالمین اسکن یس رب العالمین سون خالق تو مالک چھو یمس ربس کن اس ہر حالت اندر چھ محتاج بے سن بے شمار درود و سلام حضرت آقائے امت دریائے رحمت حضرت احمد مجتبی حضرت محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ علیہ وآصحابہ وسلم تسلیما کثیرا کثیرا کثیرا. تمازہ سامعین و ناظرین، یس فلسفہ معراج النبی صلی اللہ علیہ وسلم پران یمکس یہ واقعہ کم تکلیل وقت اندر کوشش کر انجام واتنامنس کوشش کر اس، لہذا اگر امچ وسعت وچھو، اگر امچ گہرائی وچھو، تیل محال تمہ خاطر گھر علم تن، تمہ خاطر گھر وقت تن. تو یوت اللہ تعالیٰ ہن یوت اور ونیک تام دن اس معراج کے حوالہ یہ کیسا علم اس اللہ تعالیٰ عطا کورمت اور بے وقت تنگی دامنگیر نظر تل تھوت وات یت نتیجس پہ یہ سو آخری مرحل یت مقامس متعلق رب قرآن اندر فرماون سورہ نجم اندر ثم دنا فتدلا فکان قاب قوسین او ادنا، یعنی ات مقامس پہ وات رسول اللہ صلی اللہ علیہ وسلم سدرت المنتہا برہ اکس مقامس پہ یت جائے اللہ تعالیٰ سن طرف ناد آو رسول اللہ صلی اللہ علیہ وسلم اعلان آو قف یا محمد ان ربک یصلی، رک جا میرے محبوب، ٹھہراؤ کر حض میانے محبوب، ذہ سی نزدیک یون ذات ذو الجلال حضرت اللہ. اور یہ مقام قربت، اچھا ونان مقام قربت یعنی اس قربت مقام اس حقیقت مقام اس قربت مقام اس اور اچھا ونان سم دنا فتح دلہ فقہ نقاب قوسین یا وادنا، پس گو سو نبی خدای اس قریب، تم پت گو خدا نبی اس قریب، حتیٰ کہ یوتہ گئی ماہ کس قریب کہ تت روز دون کمانن ہز فرق یا روز دون بمن ہز فرق، یعنی اتن مٹائی اللہ تعالیٰ تمام فرق عقی فرق روز خدای اس تو رسول خدا صلی اللہ علیہ وسلم روز عقی فرق سو گو یہ کہ خدا چھو معبود اور نبی پاک صلی اللہ علیہ وسلم چھ عابد. یہ مقام حاصل کرت یہ مقام حاصل گھت تی رود رسول اللہ علیہ وسلم بندے خدا بنے نا بندے رود اور خدا گو نبی اس قریب مگر قریب گچت رود خدا پنس مقامس پہ برقرار خدا ہک نبی بنت اور نبی ہک خدا بنت بس ام پتن اس خصوصی اس ملاقات اتن گو یہ کور ہر کس پن انداز بیان اتن یل واضح کات وچو واضح کیا اس اتن یہ واضح کور پانے بیان جناب محمد عربی صلی اللہ علیہ وسلم سو یہ کہ پنچا وقت نماز گئی فرض یعنی واضح بیان احادیث سر مزا باقی کیا ہو سی ملاقات ات اندر کیا ملاقات گو کیا اور یور کت بات گئی اخ زانن خدا بے زانن خدای سن رسول صلی اللہ علیہ وسلم باقی ہک نی ونت کیا اتھ من قران سورہ نجم سندر پانے فاوہا الی عبدہ ما اوہا
بس کر وہی خدا ان پنس محبوبس کن بس یہ وہی کرن تی کرن تی آل بیان کرن فاوہا الى عبدہ بس کر اس وہی پنس عبدس پنس بندس کن پنس بندہ خاص اس کن کر وہی اس یعنی ایتن کور اس کیا کلام پان ہوئے ات مقام اس پر ویتت کور ربن کلام پنس محبوبس ویت جو کلام کیا سو کیا بس تی آل پت بیان کرن اڑھنا کر پت وضاحت رسول اللہ صلی اللہ علیہ وسلم پانی تیچا یہ سانہ خطر ضروری اس سہ گو یہ کہ میانو امتیو میا کہ ربن پنچا وقت نماز ام دو فرض یہ مس بخاری مسلم اور باقی کتابوں میں حدیث ملان مگر ونی اہل عرفا اہل دانش اہل دل یمو تہ کور پن آیت فاوہا الی عبدہ ما اوہا ات کور کم آئے پن آئے ترجم یوتا تمن عنایت اس ربن کرمت یوتا تمن بصیرت یوتا تمن بصارت ربن دسمت یوتا تمو تہ حق بیان کرت تکیاز اہل دلن تہ شخ نظر آسان اہل دلن تہ شخ مقام پنن آسان اہل عرفان تہ شخ پنن مقام مگر ونکن چھ تتھ زمانس اندر ونکن چھ لکھ مانان نبی صاحبس تہ کیا اوس غب تم ماننا اولیاء اللہ نو تیل کسر قرآن و حدیث واضح شو بیان وضاحت چھ قرآن و حدیث اندر مگر چونکہ جہلائی تن آسان تا تم کیا کرو کہ یم اہل اللہ چھ کتا کرامت چھ تیہنس دیگم چھ تم ہوئی تیوین وقت اس پر سو خبر یسن آمن پتا ہو ساسا تبار حال یموی اہل عرفا ہو مسجد اہل عرفا یم دپن یلی ملاقات خاص اس کس سمت دنا فتد اللہ فکان کعب قوسین یا ودنا ات مقام قربس کیا پر کیا ملاقات گو دپن یتھی رسول اللہ صلی اللہ علیہ وسلم خدایس قریب گو خدایس قریب گو ربن فرمونس اے میانی مابو یوتا دوری پڑے آخ ملاقاتس اونمت کیا کس چیز اونس میانی خاطر فرماون یور دتس جواب رسول اللہ صلی اللہ علیہ وسلم میانی خدائی میومی سو چیز اس نے چینج نش کی عقل سے گزن حیران کانچ چیز چھ سو اس نے خدائی اس نے چھو کانچ چیز چھ سو اس نے خدائی اس نے شاہ سے بے شک کیا چھو کیا ونس اتحیات للہ وسلوات و طیبات میانے رب بابا اسے عبادت ہے بچوس چان تحلیلات بچوس چان تسبیحات پرن باسے بدنی عبادت ہے باسے مالی عبادت ہے میانے خدا ہے چنی چھ سوری مگر عبادت چھکن کرن کیسے رب مچ کس عبادت کرن رب سن چھ عبادت یمن کرن رب سن پانی کیسے عبادت کرن اس میانے اس نبی رحمتن فرمونس میانے خدائی میانے عبادت یس عبادت حق بچے نشاس ربن فرمونس السلام علیکہ ایوہن نبیو ورحمت اللہ وبرکاتو سلام بینی حضر میانے محبوب علیہ السلام ورحمت اللہ بینی حضر رحمت وبرکاتو بینی حضر برکت نبی پاک کو عرضی اور واپس السلام علینا وعلا عباد اللہ میں نے رب میں یوت پہ اپنے چوئن سلام کے برکات رحمت نے میں یوت پر کے بلکہ تمن پر عباد اللہ صالحین ہم چانین بندن مز صالحین بندش میں پیزیار امتی تمن پر تیاشم سلام تو ہی تو من لڑائی نبی اکبر حق و سلام کرت سلام نمائز مجھے چھے دوہس مجھے پانچ لیٹ سلام یہ تا آتا ہے یوتو سے نمائز مجھے نہیں تیزا سلام چھے پرنے اشا واتا حتا وینہ یوتو یوت نبی رحمدن فرمو وینہ گئے یہ کیا اس پر چھا واتا اشا بوزان بلکہ السلام علینا والا عباد اللہ صالحین صالحین ان یسو سلام چکران تحت شیئی صالحین سے جواب دیوا سوالی نماز چھے اڑ بھی دنیا سے اندر اڑ چھے ہم دنیا مز اشنا سارنے اکنوش تقسیسی یک دماغ ایماز یوند شو یمو ان دنیا سے ایماز شو نا یہ شنو
چاہے یم دنیا سن موجود چھ چاہے یم دنیا مس درام چھ تمام من چھ پران نماز من سلام نماز مکلو پریت وطان چھ لڑائی دورو چھا پرن سلام چھا پرن حتا چھے پانے کو اقرار کرو چھے پانے نماز من نبی صبر سے سلام سوزت چھے اولی ہم تو سلام سوزت نماز سلام یلی پھر یاد چھن لکھا سن نماز سوزت کین یہ پران من چھو نمک معنی سمجھ دارا تجھو کات فکر دارا خود کرن اقرار مگر چونکہ تا چھو عربی پارن یاد چھن آج سون دل آسان تات سوزت خود چھے سلام جائے سمجھان اتحیاتو اسنگا اور سلام مکلو فیرت نماز وات اختتامس وچ وطن لڑائی ون بوجا سن سلام واتا نبی صاحبس نش یہ شاید جائز کن چھ نا جائز تو شو کات مین فکر تارا ایگو اہل عرفان ہنس کات اہل دانشن ہنس کات اور وچ اک چیز کر وضاحت پانے جنابی محمد عربی صلی اللہ علیہ وسلم سو گو یہ کہ اس پر گئے ام ساتن وہی یس فاوہا الی عبدہ ما اوہا چھو اس اندر جس رو اللہ تعالیٰ ہن پنچا وقت نماز کچا وقت نماز پنچا اس کئیتا ممکن پارا پانچ ٹائم چھو پانچ وقت پارا مگر گوڑنات کئیتا چھکمت نازل پنچا وقت چھکمت نازل کئی دیر ام ساتن مقامی قرب ام ساتن خاص ملاقاتو اس خدایش تو رسول خدا صلی اللہ علیہ پنچا وقت نماز فرماوان یلی واپس تشریف ہم جناب محمد عربی صلی اللہ علیہ وسلم مگر چونکہ یلی ویس اوتر پتنیس خود بس اندر بوز یورنیو تشریف رسول اللہ صلی اللہ علیہ وسلم انبیاء نن ملاقات تو درج کرنا آمد گوڑنکس آسمان اس پر گو نبی انسید ملاقات دویمیس آسمان اس پر گو ملاقات تریمیس آسمان اس پر گو ملاقات اتھا پر تمام آسمان پر گو ملاقات تمن سجائے تمن آئی سلام کرنا تمن کور طور سلام تمن دو طور دعا مگر یلی واپس تشریف چھنن جناب محمد عربی صلی اللہ علیہ وسلم مگر تمی آئی شنو تفصیل بیان تمی آئی شنو تفصیل کی وہ گو گو سو تمن لیکن سو واپس بیئی رسول ملاقات گوا نو گوا تشوزانا خدا تی بے رسول اللہ صلی اللہ علیہ وسلم ملاقات آوا بے کرن مگر تفصیل چھنو میں صرف چی یوتو یوت یلی واپس تشریف ہن نبی رحمت صلی اللہ علیہ وسلم پنچا وقت نمازی رٹک واپس انک تشریف شیمس آسمان اس پر کس سمکھے ہو موسیٰ علیہ السلام ستمس پر کس سمکھے ہو ابراہیم علیہ السلام ابراہیم علیہ السلام ونیل واپس ان تشریف نبی صبح گوڑواتنا ستمس آسمان اس پر کن شیمس آسمان اس پر گوڑواتنا ستمس اور واپس یلی واسا واپس یلی تشریف آنا مگر ابراہیم سن ملاقات چھن ایتی مطلب موجود ایت چھن مطلب درج آمد کرنا تفصیل چھنا امیش کین مگر شیمس آسمان اس پر بہت موسیٰ علیہ السلام چھو بچ سمکھا عرض کرن یا رسول اسلام تو یہ آئیو ملاقات کرت مگر دیوت کیا حضر اللہ تعالیٰ ربن کیا خاص تحفہ دیوت نبی رحمت نے فرمو سے کہ یم پنچا وقت نماز ام کیا کر عرض میں نے محبوب یا رسول اللہ صلی اللہ علیہ وسلم بہت آؤ سے وچت امتی نحس پارن پنچا وقت نماز اگر یہ معاملہ اس یہ بنو اتن یہ بن ٹارگیٹ اکھ اتن تہ بنو ذات مصطفیٰ ٹارگیٹ اتن تہ بنو ذات مصطفیٰ ہے تہ چھو ون نبی صوبس یہ علم اگر موسیٰ علیہ السلام زانن تو اگر موسیٰ علیہ السلام زانن تو کہ امت نبی صوبن امتی پارن پنچا وقت نماز نبی صوبن کیاز ون پانے خدایس اگر علم اس اگر نبی صوبس تہ ونان چھ نبی صوبس چھ علم غیب نبی شو غیبش خبر زانان اگر موسیٰ علیہ السلام اس یتو زانن کہ امت محمد صلی اللہ علیہ وسلم ہیک نہ پنچا وقت نماز پڑھ نبی صوبس کیاز تو نہ تجن زانن ربس ونہ ناز میان رب میں امت ہیک نہ پنچا وقت نماز پڑھ چھنا سوال سوال چھنا مگر قسم با خدا خدائن چھ پنن نبی تھومت پنس پانس تت پٹ جوڑت یاد تھیزو خدائن چھ پن نبی تھومت پنس پانس تمہ آئہ جوڑت اگر کا اعتراض نبی صوب نے ذاتس پر کر یہ اعتراض چھ گسن خدائس پہ تو بوزا پور پر بوزا تو خدائن چھ نبی تھومت پن نبی تھومت پنس پانس تمہ آئہ جوڑت یس نبی صوبن تعریف کر تم سد سیود گسن تعریف کمس خدائس اور اس و نبی صوبس آب ثار آب مہ تک نقص ثار اس کوشش کر نقص ثارن
تہِ یِم نقص تہ چھِنہٕ نبی سٕنٛدِس ذاتَس یِوان ژارنہٕ، یِم چھِ خۄداے سٕنٛدِس ذاتَس یِوان ژارنہٕ. دوٚپُن کِتھ پٲٹھۍ اَتٮ۪ن کِتھ پٲٹھۍ چھُ نقص خۄداے سٕنٛدِس ذاتَس؟ بوٗزِو، اگر کانٛہہ شخص اعتراض کَرِ، بہٕ چھُس دَپان اعتراض کَرَن وٲلۍ کۭتیٛاہ تہِ أنۍ چھِ أنۍ، علم ٲسِتھ چھُ تِمَن فِکرِ تَرن أسۍ اعتراض کَرو تہٕ کَرو کَتھ. نفرَن چھُ اعتراض کوٚرمُت، شخصن چھُ اعتراض کوٚرمُت، اگر تُہۍ وَنان چھُو نبی صٲبَس چھُ علم، تٔمۍ کیٛازِ رٔٹۍ پنٛژاہ وقت نٮ۪ماز؟ تٔتنٕے کیٛازِ ووٚن نہٕ خۄدایَس، خۄدایا میٛانہِ اُمت ہیٚکی نہٕ پنٛژاہ وقت نٮ۪ماز پٔرِتھ؟ أمۍ کَریو یہِ پَنُن اعتراض کٔمِس؟ نبی صٲبنہِ ذاتَس، مگر یہِ گوٚو خۄدایَس اعتراض. دٔپِو کِتھ پٲٹھۍ؟ اگر نبی صٲبَس پَتہٕے اوس نہٕ وۄنۍ کہِ میٛانہِ اُمت ہیٚکہِ پنٛژاہ وقت، أمِس نبی صٲبَس اوس نہٕ علم مگر خۄدایَس اوس نہٕ علم، تٔمۍ کیٛازِ دِتۍ پنٛژاہ وقت ہیٚکہِ؟ تٔمۍ کیٛازِ دِتۍ پَنٛژاہ؟ یہِ کٔمِس گوٚو اعتراض؟ تُہۍ چھو کَتھ مےٚ فِکرِ تَران؟ اگر نبی صٲبَس وۄنۍ مانو أسۍ اعتراض کہِ مطلب پانٛژَن مِنٹَن ہِنٛدِ خٲطرٕ دَپو أسۍ نہ سا پٔزۍ پٲٹھۍ علم اوس نہٕ تَتہِ کِہیٖنۍ، پَتہٕے ٲس نہٕ اَمِچ معلوٗمٕے اوس نہٕ شاید نبی رحمتہ وسلم نعوذ باللہ من ذالک، مگر خۄدایَس چھُنہ سورُے معلوٗم؟ رۄب چھُنہ علیمُن بِذاتہِ صدوٗر؟ وٕنہِ چھُنہ بَندَس عمل کَرنَے؟ رۄب چھُنہ أمۍ سُنٛد ٲخٕر زانان؟ أمۍ سُنٛد اِختِتام کَتھ پٮ۪ٹھ گژھِ؟ مگر رۄبَن کیٛازِ دِتۍ تیٚلہِ پنٛژاہ وقت؟ تٔمِس ہے پَتہ ٲس، رۄبَے زانان اوس ٲخرَس مےٚ پانٛژَے وقت دِنۍ، گۄڈٕ کیٛازِ دِتِن پنٛژاہ وقت؟ گوٚو اَتھ منٛز خۄدایَس تِژھ پنٛژاہ وقت دِنَس منٛز نبی صٲبَن رٔٹۍ خاموشی سان یِم پنٛژاہ وقت کٔرِن قبوٗل کینٛژھن مِنٹَن ہِنٛدِ خٲطرٕ، مگر اَتھ منٛز چھُ حِکمت، کیٛاہتام راز چھُ اَتھ منٛز، کیٛاہتام چھُپِتھ چھُ راز. راز اگر نَے آسہِ ہا، ییٚلہِ وۄنۍ واپَس اوٚن تشریٖف نبی رحمتو، گۄڈَے گوٚژھ مُلاقات اِبراہیٖم علیہ السلامَس سۭتۍ گژھُن. سُہ مُلاقات کَتہِ؟ اَتہِ کیٛازِ آو شیٚمِس آسمانَس پٮ۪ٹھ مُلاقات کَرنَے موسیٰ علیہ السلامَس سۭتۍ؟ اِبراہیٖمَن کیٛازِ کوٚر نہٕ اعتراض؟ سُہ ہے گۄڈٕ سَمکھیو. موسیٰہَن کیٛازِ کوٚر اعتراض؟ گوٚو اَتھ سٲرسٕے منٛز ییٚلہِ وٕچھو اَتھ منٛز چھُ تیوٗتاہ سَنٮ۪ر، اَتھ منٛز چھُ راز، یِم راز زاننٕچ چھِ ضٔروٗرت اَسہِ. أتھۍ کوٚر اہلِ عرفا اہلِ عرفا اہلِ دانِشو ما دوٚپ بوٗزِو دٔلیٖل کیٛاہ چھِ؟ یہِ اوس بَہانہٕ اَکھ. یِتھ پٲٹھۍ بَہانہٕ کوٚر سیدنا یوٗسُف علیٰ نبیٖن علیہ صلاتُ وَسلامَن تَمہِ ساتَن ییٚمہِ ساتہٕ تٔمۍ سٕنٛدۍ بٲے آیہِ گَلہٕ نِنۍ، ییٚمہِ ساتَن عزیٖز مِصرِ سٕنٛدِس جاے تختَس پٮ۪ٹھ کھوٚتمُت چھُ یوٗسُف علیٰ نبیٖن علیہ صلاتُ، ییٚمہِ ساتہٕ ہُتھ تِہنٛدِس شَہرَس اَندَر کَتھ ژٔلی گٔے، تُہٕنٛدۍ بٲے آیہِ وۄنۍ کیٛاہ نِنہِ؟ گَلہٕ نِنہِ، گَلہٕ حٲصِل کَرنہٕ خٲطرٕ. گۄڈنِکہِ چَکرٕ پہچٲنۍ یوٗسُف علیہ السلامَن کَم پَنٕنۍ وَرٕ بٲے، مگر ووٚننَکھ نہٕ. دٔیمہِ پھِر أتی ووٚننَکھ، دوٚپنَس بیٚیہِ چھُوا کانٛہہ بوے؟ اہن حظ بوے اَکھ چھُ، بُنیا مین، سُہ چھُ مٲلۍ روٚٹمُت. سُہ بوے چھُ اَصلی بوے کٔمِس؟ حضرت یوٗسُف. یہِ چھُنہ ووٚنمُت مےٚ یہِ واقع تۄہہِ؟ أمۍ ووٚنُکھ دوٚپنا ییٚلہِ تُہۍ بیٚیہِ پھِرِتھ گَلہٕ نِیِو، گَلہٕ یِنہِ نِیِو، سُہ أنۍ زیون سۭتۍ. آسوٕ سۭتۍ تہِ دِمو بہٕ گَلہٕ، آسوٕ نہٕ سۭتۍ بہٕ دِمو نہٕ گَلہٕ. ییٚلہِ وۄنۍ کیٚنٛہہ ٹایم گوٚو، گَلہٕ مۄکلیو، یِمو ووٚن یہِ بوے تہِ سۭتۍ. یِمو کوٚرَکھ، مقصد چھُ یِمن کہِ بُنیا مین بُنیا مینَس رَٹہِ یوٗسُف علیہ السلام پانَس نِش، اَتھ آو بَہانہٕ اَکھ ژھانڈنہٕ. کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ ما وَننَکھ یِتھٕے وَن اَسہِ نِش، اَتھ گژھِ کانٛہہ بَہانہٕ گژھُن. بَہانہٕ کیٛاہ آو تھاوُن؟ یُس مینَن بانہٕ اوس، ییٚمہِ سۭتۍ یہِ گَلہٕ اوس دِوان بادشاہ میٖنِتھ، یِمن باقین یِمن لُکن گَلہٕ اوس دِوان میٖنِتھ، یہِ مینَن بانہٕ آو تھاونہٕ کَتھ منٛز؟ بُنیا مین سٕنٛدِس بیگَس منٛز یا أہٕنٛدِس ٹھیلَس منٛز. ییٚلہِ یِمو نیرُن ہیوٚت، یِم چھِ وٕنہِ دروازَس پٮ۪ٹھٕے تہٕ پٔتۍ کِنۍ گٔے کرٛٮ۪کھ، ہے بانہٕ ہسا روو مینن بانہٕ، چھُ قرآن کَران بیان، مینن بانہٕ ہسا روو. یِم ییٚتٮ۪ن چھِ تِمن آو نہٕ أتی رُکِو سا، أسۍ ہا کرو گۄڈٕ تلٲشی. اور تَتھ تِہنٛدِس شریعتس اَندر اوس تَمہِ ساتہٕ، تَتھ قومَس اَندر اوس اکھ معاملہٕ اکھ قانوٗن اکھ کہِ یُس ژوٗر، یِمَس پٮ۪ٹھ ژوٗر ثٲبِت گژھِ سُہ یی کرنہٕ گِرفتار. یِمَس پٮ۪ٹھ ژوٗر ثٲبِت گژھِ سُہ یی کرنہٕ گِرفتار، یہِ اوس قانوٗن اکھ. ییٚمہِ ساتہٕ تلٲشی لٔج، مینن بانہٕ کَتہِ درٛاو؟ بُنیا مین سٕنٛدِ بانہٕ یَتھ ٹھیلہٕ منٛز. لِہذا آو یہِ قٲد کرنہٕ. ہُمو بایو دوٚپ تھس أسۍ روزو سٲری قٲد، مگر یہِ ترٲے بُنیل. دوٚپمَس نہ یہِ گژھِ قانوٗنَس خِلاف، یہِ نہٕ قانوٗنٕے چھُ. تِمو دَہو ووٚن أسۍ روزو دَہوَے أمِس بدل بنٛد، مگر یہِ ترٛٲے وُن یَلہٕ. تِکیٛازِ اگر ییٚمہِ پھِرِ تہِ ٲسۍ
یمو ماننس کہ سانے ذریعہ چھ یوسف علیہ السلام تہ غاب گومت بظاہر خطا سان ذریعہ گومت ون اگر یہ خطا سان ذریعہ گو اس کیا جواب دمو مالس گو یا وقت بہان ثارن امے قسمخ یہ معاملہ اس آتھ من پنچہ وقت نماز دت ربن رب چھ زانان کہ آخرس پہ میں پانچے وقت فرض کر رب چھ گوڑے زانان اور نبی رحمت صلی اللہ علیہ وسلم تہ معلوم پنچہائے وقت یہ پانچے وقت مگر پنچہ وقت محبوب ژ حج کر تھوڑا تھی حج کرو چھپے ون ون جو ات مز راز راز کیا اس اہل عرفہ اہل دانش دپان راز اس یہ ابراہیم علیہ السلام آو ون ابراہیم ٹھہ اگر وچھک مگر ٹھہر ات مز انٹرفیئر ٹھہ ون جن تاز یہ اکس اکہ نبی سی ون آسمان مز امس آسمان پہ موسیٰ علیہ السلام تم تم سات دعا کورمت بظاہر آو کیس ٹائمس تہن دعا مؤخر کرنا ورنہ نبی سن دعا چھن رد گسان نبی سن دعا ہکی نہ رد گچھ بلکہ آو کیس ٹائمس خطر مؤخر کرنا موسیٰ علیہ السلام مجھے قال رب ارنی خدایا مے ہاو پنن دیدار مے ہاو پنن یہ نئی لٹہ منگمت کت لٹہ نئی لٹہ اس دعا کورمت اور حکمت تحت آو یہ دعا مؤخر کرنا تمہ آو ون کہ لنگ ترانی ٹھیک دنیا من سون دیدار کر تم پہ آئے نور چک زز تر ات پہاڑس پہ مگر سہ پہاڑ گو تم سے رز رز سہ پہاڑ گو تم سے مگر تمہ درو موسیٰ علیہ السلام دل مز تمہ اس گمت کہ بہ وچھان رب تمہ دراس نی ربن دمن سے موسیٰ علیہ السلام یم ساتن ون نبی سن معراج آس ام دہ کرک بہ ساری فیضیا سارے دم بہ یمس یم چیز ضرورت آس ام دہ مل براکس تہ براکس تہ اگر تم آس ام دہ مل جبریلس تہ جبریلس اس تم آس اے موسیٰ ژٕ گژھکھ نہ ام دہ کھل ژٕ نیرکھ نہ ام دہ کھل ژےٚ گژھی یُس یہِ ژےٚ امہِ برٛونٛہہ دعا منٛگمُت چھی دعا کری ژےٚ رب العالمین قبول ژےٚ ہاوے بہٕ پنُن دیدار مگر ڈایریکٹ ہاوے نہٕ کینٛہہ نبی صٲبنہِ ذٔریعہٕ ہاوے یِم موسیٰ ییٚلہِ موسیٰ عرض چھُ کران حظ پنٛژاہ وقت ہٮ۪کن نہٕ ژٕ یِم برداشت کٔرِتھ پنٛژاہ ہٮ۪کہٕ وقت ہٮ۪کن نہٕ پٔرِتھ کینٛہہ واپس کھٔتۍ رسول اللہ اسلام ربن کٔرۍ پانٛژھ کم کۭژاہ پانٛژھ کم وۄنۍ اگر اعتراض گٔیو ربن کیازِ کٔر نہٕ گۄڈے پانٛژتٲجی ہاے کم پانٛژتٲجی آوے کم اور پانٛژٕے تھایہِ ہا گۄڈے کیازِ آو یہِ چکر اورٕ یور کرنہٕ نیہِ لٹہِ کیازِ نو چکر کیازِ گٔے اور یہِ چھُ باضٲبطہٕ بُخاری مُسلِمس منٛز حدیث کہِ نو چکر گٔے کیاہ گٔے نو چکر گٔے کینٛژھا رِوایتن منٛز چھِ پانٛژھ چکر گٔے ژورن چکرن گٔے دہ دہ کم پوٗنٛژمہِ چکر گٔے پانٛژھ کم مگر مشہوٗر رِوایت چھُ کٔر یہِ نو نو چکر گٔے اور نیہِ لٹہِ چھُ اللہ تعالیٰ کۭتیاہ پانٛژھ پانٛژھ کران کم تِم بنے پانٛژتٲجی پانٛژتٲجی گٔے لیس پنٛژاہن تتہِ کیاہ ہُرے پتہٕ کَریو بیٚیہِ تہِ عرض موسیٰ علیہ السلامن نہ حظ میانہِ محبوٗب پانٛژھ پنٛژاہ تہِ پانٛژھ تہِ ہٮ۪کن نہٕ بہٕ پٔرِتھ کینٛہہ اَتٮ۪ن چھُ نبی رحمت فرماوان وۄنۍ چھِ اَسہِ شرم گژھان محسوٗس یعنی بہٕ اگر گژھو رۄب کَرِ اَتھ کم مگر نبی نہٕ یوٚژھ نہٕ پتہٕ کم کرناوُن یہِ آو نہٕ وَننہٕ یہِ فرمو نہٕ نبی صٲبو کہِ بہٕ کَتہِ گژھٕ وۄنۍ خۄداے کَتہِ کَرِ وۄنۍ کم نہ نہ فرمووُکھ نہ اَسے چھِ شرم گژھان پنٛژاہن پٮ۪ٹھ وٲتۍ پانٛژن پٮ۪ٹھ اَسے چھِ گژھان أسی چھِ کران شرم محسوٗس ورنہ اگر نبی احمد گژھِ ہا بیٚیہِ تہِ گژھِ ہا کم تِکیازِ نبی صٲبُن سوال کرنہِ اللہ تعالیٰ رد یہِ چھُنہٕ کانٛہہ یہِ چھُنہٕ مُمکِنٕے بہرحال یہِ اوس تمام موسیٰ علیہ السلامس اَمہِ موسیٰ ڈایریکٹ ہٮ۪کَکھ نہٕ ژٕ میون دیٖدار کٔرِتھ کینٛہہ ڈایریکٹ ہٮ۪کَکھ نہٕ رۄب سُنٛد دیٖدار کٔرِتھ کینٛہہ یورٕ کھسہِ مُصطفیٰ نبی صٲبنہِ چشمانہِ بارک وٕچھان رۄبس تِمن چشمن کُن پیٚیہِ ژےٚ نظر تِمن چشمن کُن پیٚیہِ یِمو چشمو نبی کرِ رۄب سُنٛد دیٖدار تِمن چشمن کُن کٔرزِ ژٕ نظر ژےٚ گژھی اتہِ رۄب سُنٛد نوٗر نظرِ یہِ ٲس حکمت اتھ منٛز تہٕ بہرحال ییٚلہِ وۄنۍ
واپس اوم تشریف جناب محمد عربی صلی اللہ علیہ وسلم ونہ آئی پانچ وقت نماز ہیت مگر ست ات مقام یل نبی احمد فرمونس اے موسیٰ علیہ السلام ون ہک ون شرم کر محسوس کہ کیا گھو پانچن تو کرنا کم یل واپس ات نیرون رسول اللہ وسلم ربن کرو تن وہی واپس و وہی ربن سوز اتھی و وہی امس آسمانس پہ سوزن وہی اے میان محبوب ٹھہر کرنا وکھن و پانچ ٹھہر کرنا وکھن و پانچن کم کے چنی یس و پانچ پانس ست مگر میان محبوب ول حض باز ونائی وسیل حض آوئی موسیٰ علیہ السلام مے پی پنژہ وقت دن حکمت تحت ورنہ مے پنژہ وقت دن کی یہ پیو موسیٰ سن موجوب کرن کیا جو مے سن واریہ کال پیو سوال کورمت مگر میان محبوب موسیٰ آو چونس قومس وسیل موسیٰ آو چونس قومس اہند وسیل کر مے پنژہ پانچتٲجی کرم معاف پانچے تھیم مگر ثواب یمن پانچن وقتن برابر پنژہن وقتن ہند یہ موسیٰ سن وسیل پانچتٲجی نماز پانچتٲجی وقت کر مے کم پانچے تھیم برقرار مگر ثواب برابر پنژہن وقتن ثوابس کرنے بہ کمی